الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات. تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. هدیہ محمد و آل محمد الصلوات. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، بارئ الخلائق أجمعين، باعث الأنبياء والمرسلين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا أبي القاسم محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. ولعنة الدائمة باقية على أعدائهم أجمعين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه الكريم: بسم الله الرحمن الرحيم. يريدون ليطفئوا نور الله بأفواههم والله متم نوره ولو كره الكافرون. اللہ تعالیٰ کٔرِن سٲنۍ یہِ مجلس قبوٗل، صاحبانِ نظرن ہُنٛد نظر کٔرِن قبوٗل، دُنیاہس تہٕ ٲخرتس منٛز دِیِن امیُک بہتریٖن جزا۔ یہِ عمل، یہِ عبادت کٔرِن اللہ تعالیٰ اسہِ قبوٗل۔ امے عزادٲری، امے عبادت ہٕنٛدِ بدولت کٔرتن سٲنۍ تمام دینی تہٕ دُنیٲوی مشکلات آسان، حاجات کٔرِن روا، بیمارن دِیِن شفا، خصوصاً موردِ نظر بیمارن دِیِن شفا، ملتمس بیمارن دِیِن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن دِیِن شفا، یتھ مجلس منٛز کانٛہہ بیمار آسہِ، بیمار در آسہِ، التماس دعا آسہِ، اللہ تعالیٰ کٔرِن تمامن شفائے کامل و عاجل عطا۔ بے روزگار مومن جوانن کٔرِن باعزت روزگار عطا۔ قرض دارن کٔرِن قرض ادا کرنٕکۍ اسباب مہیا۔ بے اولاد مومنن کٔرِن اولاد صالح عطا۔ آیت اللہ العظمیٰ سید علی خامنہ ای، سید علی سیستانی و دیگر مراجع عظام، یِہُنٛد سایہِ تھٲوِن اَسہِ پٮ۪ٹھ مستدام۔ یِمن کٔرِن طول عمر عطا۔ حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس ظہوٗرس منٛز کٔرِن تعجیل۔ اَسہِ کٔرِن تٔمۍ سٕنٛدٮ۪ن اعوانن تہٕ انصارن سۭتۍ محشوٗر۔ ہدیہ محمد و آل محمد صلوات۔ سارنٕے مومنن چھُ گۄڈٕ التماس زِ ییٚتی بیٚہن، آرام سان بیٚہن۔ بہٕ کرٕ ژھوٚٹُے، زیادٕ زیٖٹھ مجلس پرٕ نہٕ بہٕ کینٛہہ، مختصر مجلس پرو، مختصر گریہ زٲری کرو، اوٚش ترٛاوو، پتہٕ یی تۄہہِ ییٚتی طعام دِنہٕ، تمہِ پتہٕ نیٖرِو تُہۍ سٲری انشاءاللہ پننٮ۪ن پننٮ۪ن گرن کُن امنہٕ سان تہٕ آرام سان۔ امام زمانہ سٕنٛدِ تعجیل ظہور خٲطرٕ پرو اکھ صلوات۔ اللہ تعالیٰ دپان، پھۄکو سۭتۍ ہیٚکِو نہٕ تُہۍ خۄدایہِ سُنٛد نوٗر ژھٮ۪تہٕ کٔرِتھ کینٛہہ۔ پھۄکو سۭتۍ اگرے یژھو خۄدایہِ سُنٛد نوٗر ژھٮ۪تہٕ کرُن، یہِ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ اس لیے سورہ صفس منٛز اللہ تعالیٰ ونان، قرآن مجیدُک 61 سورہ چھُ، اللہ تعالیٰ ونان، یریدون لیطفئوا نور اللہ بافواہہم۔ یِمن کٲفرن چھُ ارادٕ زِ یِم کرہن خۄداے سُنٛد نوٗر ژھٮ۪تہٕ پھۄکہٕ دِوان۔ یِم کرن، ارادٕ چھُ یِہُنٛد، یِم کرن خۄداے سُنٛد نوٗر ژھٮ۪تہٕ کمہِ سۭتۍ؟ بِأَفْوَاهِهِمْ، پھۄکہٕ دِوان دِوان۔ مگر یہِ نہ چھُنہٕ مُمکِن کینٛہہ۔ وَاللَّهُ مُتِمُّ نُورِهِ، اللہ تعالیٰ سُنٛد ارادٕ چھُ مگر بدلٕے۔ یِہُنٛد ارادٕ آسہِ پھۄکہٕ سۭتۍ نوٗر ژھٮ۪تہٕ کرُن، اللہ تعالیٰ سُنٛد ارادٕ کیٛاہ چھُ؟ مُتِمُّ نُورِهِ، اللہ تعالیٰ چھُ یژھان پننِس نوٗرس تمام کرُن۔ اللہ تعالیٰ چھُ یژھان نوٗر مُکمل کرُن۔ وَلَوْ كَرِهَ الْكَافِرُونَ، اگرچہِ کٲفرن کراہتی گژھِ، ناپسندیدگی آسہِ۔ بس پھۄکو سۭتۍ خۄداے سُنٛد نوٗر ژھٮ۪تہٕ کرُن چھُنہٕ مُمکِن کینٛہہ، بلکہِ اللہ تعالیٰ سُنٛد ارادٕ چھُ تکمیٖل کر واتناونس۔ اللہ تعالیٰ سُنٛد ارادٕ چھُ بہٕ واتناوٕ یہِ نوٗر تکمیٖلس تام۔ پھۄکو سۭتۍ کیٛاہ یی ژھٮ۪تہٕ کرنہٕ؟ پھۄکو سۭتۍ چھِ یِوان نار ژھٮ۪تہٕ کرنہٕ۔ پھۄکو سۭتۍ چھُنہٕ نوٗر ژھٮ۪تہٕ یِوان کرنہٕ کینٛہہ۔ تہٕ نار چھُنہٕ کینٛہہ، یہِ چھُ اللہ تعالیٰ سُنٛد کیٛاہ؟ نوٗر۔ یہِ چھُ اہلِ بیتن ہُنٛد نوٗر، یہِ چھُ ائمہ معصومیٖنن ہُنٛد نوٗر، یہِ چھُ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یہِ نہ ہیٚکِو نہٕ تُہۍ ژھٮ۪تہٕ کٔرِتھ۔ ابتدا پٮ۪ٹھے آیہِ کوٗشِش کرنہٕ، یہِ نوٗر کرو۔ تِکیٛازِ اللہ تعالیٰ ہن سوٗز یہِ نوٗر گۄڈٕنیتھٕے یتھ روئے زٔمیٖنس پٮ۪ٹھ حضرت آدم سٕنٛدِ۔ حضرت آدم سوٗزُن پنُن نوٗر، پنُن خلیفہ بنٲیِتھ۔ ابلیسن کرے کوٗشِش، یہِ نوٗر کرِ ہا، ہیوٚک نہ کٔرِتھ۔ ابلیسن کۭژاہ کوٗشِش کرے، یہِ نوٗر کرِ ہا ژھٮ۪تہٕ، مگر تٔمۍ ہیٚژ نہٕ کوٗشِش۔ یہِ تٔمۍ سٕنٛز کوٗشِش وٲژ نہٕ کُنہِ جایہِ۔ اللہ تعالیٰ ہن کوٚر پنُن نوٗر اکمال تہٕ تمام۔ بس آدم سٕنٛز ولایتس کوٚر، حضرت آدم سٕنٛدِس ولایتس کوٚر ابلیسن انکار۔ ابلیس آو امہِ دربارِ پروردگار منٛز کڑنہٕ۔ تہٕ قیامتس تام روزِ شیطان رجیم، لعنت یی تٔمِس کرنہٕ۔ تِکیٛازِ یہِ آیو کٔمِس مقابلہٕ؟ یہِ آیو ظٲہرن حضرت آدمس مقابلہٕ، مگر اصلی کٔمِس مقابلہٕ اوس؟ خۄدایس۔ یہِ شکلہٕ چھِ آسان مختلف۔ فرعون آو مقابلہٕ موسیٰ، مگر أمِس اوس نہٕ موسیٰ سۭتۍ تیُتھ مسلہٕ کینٛہہ، أمِس کٔمِس سۭتۍ اوس؟ موسیٰ سٕنٛدِس خۄدایس۔ نمرود آو مقابلہٕ کٔمِس؟ حضرت ابراہیمس، مگر أمِس اوس نہٕ حضرت ابراہیمس سۭتۍ مسلہٕ، أمِس اوس حضرت ابراہیم سٕنٛدِس خۄدایس سۭتۍ۔ یہِ چھُنہٕ یژھان اللہ تعالیٰ سُنٛد نوٗر گوٚژھ برونٛہہ کُن پکُن۔ توے ونان نمرود پانہٕ، "انا ربکم الاعلیٰ، بہٕ ہسا تُہُنٛد بوٚڑ خۄدا۔" مگر اللہ تعالیٰ ہن توٚرنس فکرِ، ییٚمہِ ساتہٕ اتھ دریائے نیلس منٛز فرعون پننہِ لشکر سمیت غرق گوٚو، حضرت موسیٰ ہس میلے کامیٲبی۔ بس اللہ تعالیٰ سُنٛد ارادٕ چھُ، سُہ کرِ یہِ نوٗر تمام، اکمال کرِ اتھ نوٗرس، اتمام کرِ۔ دُنیا گٔژھتن ییٚمہِ اَندٕ پٮ۪ٹھٕ ہُتھ اَندَس، مگر اللہ تعالیٰ سُنٛد ارادس ہیٚکہِ نہٕ رُکٲیِتھ۔ اللہ تعالیٰ سُنٛد ارادٕ کُس رُکایہِ؟ کۭژاہ کوٗشِش آیہِ دُنیاہَس منٛز یہِ نوٗرِ پروردگار ختم کرنس۔ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلم یتھ اُمتس برونٛہہ کنہِ آو، ابو جہل تہٕ ابو لہب ہی نفر ؤتھۍ، یہِ نوٗر کرہو ژھٮ۪تہٕ، مگر تِمو ہیوٚک نہٕ ژھٮ۪تہٕ کٔرِتھ کینٛہہ۔ تہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس متعلق ووٚن اللہ تعالیٰ ہن، "وما ارسلناک الا رحمۃ للعالمین۔" بس اکھ گٔے شیطان سٕنٛز ولایت، بیٛاکھ گٔے خۄداے سٕنٛز ولایت۔ یتھ آیت الکرسی ہٕنٛدِس ٲخرس منٛز چھُ اللہ تعالیٰ ونان کہِ "اللہ ولی الذین آمنوا"۔ اللہ کمن ہُنٛد ولی چھُ؟ ایمان والٮ۪ن۔ مگر یِمو نہٕ ایمان آسہِ، تِمن تہِ چھا کانٛہہ ولی؟ آ، تِمن تہِ چھِ اَکہِ بدلہٕ زیادٕ۔ "والذین کفروا اولیاؤہم الطاغوت"، تِمن ولی کم چھِ؟ طاغوت۔ مگر دۄنوَے چھِ پکناوان، ہر کانٛہہ پکناوان پننِس پننِس پکن وٲلِس پکناوان۔ مگر یہِ خۄداے سٕنٛز ولایت کِتھ پٲٹھۍ چھِ پکان؟ "یخرجہم من الظلمات الی النور"۔ یہِ چھُ انہِ گٹہِ منٛز کڑان تہٕ گاشس کُن نِوان۔ گوٚو یِہوٚے نوٗر چھُ، أتھۍ نوٗرس کُن چھُ نِوان۔ یہِ خۄداے سٕنٛز ولایت یۄس چھےٚ نا، سۄ چھےٚ اَمہِ انہِ گٹہِ منٛز کڑان، سۄ چھےٚ اَمہِ ظُلمتہٕ منٛز کڑان، سۄ چھِ نِوان اَتھ نوٗرس کُن، سۄ چھِ نِوان اَتھ گاشس کُن۔ اللہ تعالیٰ سٕنٛز ولایت، نبیَن ہٕنٛز ولایت یۄس چھِ، یِم نبیَن ہٕنٛز کوٗشِش چھِ یِہوٚے، لُکھ کڑوکھ اختلافاتن منٛز، یِم نِوہوکھ اتحادس کُن۔ لُکھ کڑوکھ جہالت منٛز، یِم نِوہوکھ علمس کُن۔ لُکھ کڑوکھ بغض و فساد تہٕ کیٖنہٕ منٛز، یِم نِوہوکھ محبتس تہٕ اخوتس کُن۔ یِہوٚے کوٗشِش روٗز کمن ہٕنٛز؟ نبیَن ہٕنٛز۔ یِہوٚے ولایت ٲس، یخرجہم من الظلمات۔ اتھ برعکس کٔمۍ سٕنٛز ولایت چھِ؟ طاغوت۔ سُہ طاغوت کیٛاہ کران؟ یخرجونہم من النور۔ کانٛہہ آسہِ بِچار نوٗرس منٛز، تٔمۍ سٕے کڑان تہٕ نِوان کوکُن؟ انہِ گٔٹِس۔ کانٛہہ آسہِ اتحادس کُن، تٔمِس تُلان تہٕ دِوان، ٹھُکان چھُس کوکُن؟ اختلافس۔ کانٛہہ آسہِ علمس کُن تہٕ ٹھُکان چھُس کوکُن؟ جہالتس کُن۔ اَسہِ چھُ یہِ وٕچھُن زِ اللہ تعالیٰ سُنٛد مقصد کیٛاہ چھُ، اللہ تعالیٰ سٕنٛز ولایت کوکُن چھِ اَسہِ نِوان۔ تہٕ اللہ تعالیٰ ہن کٔر یِہے ولایت کمہِ سۭتۍ اتمام؟ تہٕ اللہ تعالیٰ دپان، "واللہ متم نورہ"، اللہ تعالیٰ کرِ پنُن نوٗر تمام۔ کر کوٚرُن تمام؟ ییٚمہِ ساتہٕ دیٖن تکمیٖل گوٚو، نوٗر تہِ گوٚو تمام۔ نوٗر گوٚو مُکمل، دیٖن گوٚو مُکمل۔ نوٗر گوٚو تمام، دیٖن گوٚو تمام۔ نوٗر گوٚو، خدا گوٚو رٲضی دیٖنِ اسلام نِش۔ توے ییٚمہِ ساتہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن غدیر خُمس منٛز حضرت علی علیہ الصلوۃ والسلام سُنٛد اَتھٕ تھوٚد تُلِتھ ووٚن، "من کنت مولاه فہذا علی مولاه۔" ییٚمہِ ساتہٕ یہِ ووٚنُن اللہ تعالیٰ ہن دوٚپ، "الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا۔" بادشاہ امیر المومنین بلند صلوات۔ توے امام کاظم علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ یہِ آیت پران، "یریدون لیطفئوا نور اللہ بافواہہم"، یِمن حض چھِ کوٗشِش، یِم کران خۄدایہِ سُنٛد نوٗر پننیو پھۄکو سۭتۍ ژھٮ۪تہٕ۔ امام کاظم علیہ الصلوۃ والسلام ارشاد فرمان، "یریدون ولایت علی بافواہہم"۔ یِم چھِ دراصل حضرت علی سٕنٛز ولایت یژھان ختم کرٕنۍ۔ کمہِ سۭتۍ؟ پھۄکو سۭتۍ۔ یِم چھِ یژھان یہِ۔ پتہٕ یُس راوی چھُ نا، یہِ چھُ امام کاظم علیہ الصلوۃ والسلامس پرژھان، اگرے یِم ولایت یژھان چھِ ختم، اللہ تعالیٰ چھُ ونان، "واللہ متم نورہ"، اللہ تعالیٰ کرِ پنُن نوٗر پوٗرٕ۔ یہِ کِتھ پٲٹھۍ کرِ؟ یہِ کِتھ پٲٹھۍ کرِ؟ پتہٕ چھُس امام کاظم علیہ الصلوۃ والسلام ونان، "واللہ متم الامامہ"، اللہ تعالیٰ واتنایہِ امامتس اند کٔمۍ سٕنٛدِ ذٔریعہٕ؟ بٔہمِس امامس حضرت امام زمانہ سٕنٛدِ ذٔریعہٕ۔ اتھ کیٛاہ پاٹھ چھُ امام زمانہ سٕنٛدِس اتھ ظہوٗرس سۭتۍ، تٔمۍ سٕنٛدِس یِنس سۭتۍ؟ تِکیٛازِ یہِ چھِ سورہ صفٕچ ٲٹھِم آیت۔ امہِ پتہٕ یۄس آیت چھےٚ نا، نٔیِم آیت، اللہ تعالیٰ رب دِوان، دپان، "واللہ متم نورہ"، چھوا پَے کیٛاہ گوٚو؟ "واللہ متم نورہ" لگیو تۄہہِ پَے، "هو الذی ارسل رسولہ بالہدی ودین الحق لیظہرہ علی الدین کلہ ولو کرہ الکافرون۔" وۄنۍ اللہ تعالیٰ ہن سوٗز رسول بالہدی ودین الحق، ہدایت ہٮ۪تھ، دین حق ہٮ۪تھ۔ لیظہرہ علی الدین کلہ، تاکہ یہِ دین اسلام روزِ سارنٕے دیٖنن پٮ۪ٹھ غٲلب۔ اللہ تعالیٰ چھُ یژھان ییٚمہِ دین اسلام ذٔریعہٕ لُکن ہٕنٛدٮ۪ن تِمن بُتن ختم کرُن، یِم تِمو پننِس ذہنس منٛز چھِ بنٲومٕتۍ۔ یہِ دیٖن، باقی دیٖن کم چھِ؟ یِم اَسہِ پانے بنٲومٕتۍ، پننِس ذہنس منٛز چھِ بنٲومٕتۍ پانس۔ یہِ چھُنہٕ تِمے یٲتۍ بُت کینٛہہ، یِم مُشرِکن بُت چھِ آسان برونٛہہ کنہِ۔ أڑۍ بُت چھِ اَسہِ کتھ منٛز؟ أڑۍ بُت چھِ اَسہِ دِلن منٛز، أڑۍ بُت چھِ اَسہِ اسلامس منٛز، أسۍ مومن، خۄدایس برونٛہہ کنہِ سجدٕ ریز گژھان، مگر بنومُت بُت۔ یہِ بُت چھِ پھٕٹراوُن، تِکیٛازِ اللہ تعالیٰ چھِ دپان، سٲری بُت آ پھٕٹن، اَتہِ آ روزِ اَکُے نوٗرے خۄدا، اَمہِ بغٲر نہ روزِ نہٕ کینٛہہ۔ اس لیے یہِ کوٗشِش آیہِ کرنہٕ، رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِس زمانس منٛز تہِ آیہِ یہِ کوٗشِش کرنہٕ، مگر رسول اللہ صلی اللہ علیہ وسلم نیران نیران امہِ کٮ۪ن امامت کہِ اعلان کٔرِتھ اسلام کٮ۪ن محافظن ہُنٛد اعلان۔ گٔے اللہ تعالیٰ ونان، "الیوم اکملت"، از کوٚر مےٚ دیٖن کٲمل، سۭتی چھِ ونان، "الیوم یئس الذین کفروا من دینکم۔ یِم کٲفِر ٲسۍ، تِم تہِ گٔے وۄنۍ أزکہِ پٮ۪ٹھٕ نا۔ تِمن توٚر فِکرِ، وۄنۍ ہٮ۪کو نہٕ أسۍ اَتھ دیٖنس کِہیٖنۍ، تِکیٛازِ اللہ تعالیٰ ہن سوٗز رسوٗل، رسوٗلن تھوو قیامتس تام دیٖنس حفاظت کرنہٕ خٲطرٕ امامتُک انتظام کٔرِتھ۔ یِہے امامت چھِ یۄس دیٖنس کٲمِل چھِ کران، یِہے غدیٖر چھُ یُس دیٖنس کٲمِل چھِ کران۔ نوٗر چھُ اکھ، ظُلمت آسن واریاہ، مگر یہِ اکُے نوٗر چھُ تمام ظُلمتن ختم کران۔ اکُے نوٗر، یِہوٚے نوٗر۔ کُس نوٗر؟ پیغمبر دپان، انا من نور اللہ والخلق کلہم من نوری۔ بہٕ حض چھُس خۄدایَن بنوومُت پننہِ نوٗرٕ سۭتۍ۔ اللہ تعالیٰ ہن بنوو پیغمبر سُنٛد نوٗر پننہِ نوٗرٕ سۭتۍ۔ پتہٕ دپان بیٚیِس أکِس حدیثس منٛز، انا و علی من نور واحد، بہٕ تہٕ علی چھُس خۄدایَن اکی نوٗرٕ سۭتۍ بنوومُت۔ تَمہِ پتہٕ تہِ حدیث اَسہِ، ان الائمہ کلہم من نور واحد، ائمہ معصومین علیہم السلام چھِ سٲری اکے نوٗرٕ سۭتۍ آمٕتۍ بناونہٕ۔ بس یہِ چھُ اکُے نوٗر، اکُے نوٗر چھُ، خۄداے سُنٛدُے نوٗر چھُ آمُت دِنہٕ، یِہوٚے روزِ قیامتس تام یتھ عالمس، عالمہٕ کِس یتھ انہِ گٔٹِس روزِ دوٗر۔ کوٗشِش آیہِ کرنہٕ، کوٗشِش آیہِ نا کرنہٕ۔ امیر المومنین سُنٛد نوٗر، امام حسن مجتبیٰ سُنٛد نوٗر، سید الشہداء امام حسین سُنٛد نوٗر۔ دُنیاہن کرے کوٗشِش۔ شہید مطہری ونان، امام حسین علیہ السلامس چھِ ترٛےٚ شہادت، ترٛےٚ شہادت۔ اگرے تۄہہِ یِم ترٛےٚ شہادت فِکرِ ترن نا، تۄہہِ ترِ فِکرِ یِمن مجلسن کۭژاہ اہمیت چھِ۔ شہید مطہری دپان، امام حسینس چھِ ترٛےٚ شہادت۔ اکھ شہادت ٲسٕس کربلاہس منٛز بدنٕچ شہادت۔ بیٛاکھ شہادت ٲس امام حسین علیہ السلامس ہدفٕچ شہادت۔ امام حسینس کیٛاہ ہدف اوس؟ اسہِ ڈول سُہ ہدف پتہٕ۔ اسہِ کوٚر دراصل امام حسین دوٚیمہِ لٹہِ شہید۔ امام حسینن کریو عدل و انصاف خٲطرٕ قیام۔ امام حسینن کریو ظلم ختم کرنہٕ خٲطرٕ قیام۔ امام حسینن کریو مساوات تہٕ بھائی چارٕ تہٕ اتحاد قٲیِم کرنہٕ خٲطرٕ۔ وۄنۍ ییٚمہِ ساتہٕ أسی روٗدۍ اتحادس پتہٕ، أسی روٗدۍ اتھ بھائی چارس پتہٕ، أسی روٗدۍ افتراق تُلنس، اختلاف تُلنس، وۄنۍ چھا أسۍ امام حسینس مدد کران کِنہٕ تٔمۍ سٕنٛدِس ہدفس نقصان کران؟ اس لیے شہید مطہری ونان، دوٚیِم شہادت یُس حضرت حسین علیہ السلام سٕنٛز چھُ، سۄ چھس ہدفٕچ شہادت۔ تمہِ پتہٕ شہید مطہری ونان، ترٛیٚیِم شہادت تہِ چھُ حسین سٕنٛز، سۄ گٔے امام حسین سٕنٛدِ روضٕچ شہادت، قبرِ ہٕنٛز شہادت۔ امام حسین چھُنہٕ وۄنۍ پانہٕ، مگر امام حسین سٕنٛز قبر چھِ، امام حسین سُنٛد روضہٕ چھُ۔ یہِ روضہٕ تہِ آو نہٕ لُکن پسنٛد کینٛہہ۔ متوکل اوس سُہ بادشاہ، ییٚمۍ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس روضس پٮ۪ٹھ گژھنہٕ خٲطرٕ پابندی لگٲو۔ روضہٕ کوٚرُکھ پوٗرٕ پٲٹھۍ مسمار۔ داند آیہِ واینہٕ تتھ زٔمیٖنس، یتھ زٔمیٖن کربلا کِس زٔمیٖنس۔ اور گوٚژھ نہٕ کانٛہہ یُن۔ مگر توتہِ ٲسۍ لُکھ یِوان۔ لُکھ ٲسۍ توتہِ یِوان۔ پتہٕ دوٚپُکھ، وۄنۍ أزکہِ پٮ۪ٹھ یُس یی، تٔمِس چھُ ٹیکس دیُن۔ وۄنۍ کیٛاہ ٹیکس کیٛاہ سا چھُ دیُن؟ یُس کربلا گژھیو، یُس حسین سٕنٛز عزادٲری کریو، أمِس ہا چھُو ٹیکس دیُن۔ ٹیکس کیٛاہ چھُو دیُن؟ یُس تہِ کربلا گژھِ، أمِس چھُ پنُن اَتھٕ ژٔٹراوُن۔ اَتھٕ ژٔٹِو، پتہٕ گٔژھِو کربلا۔ آز وٕچھِو تُہۍ پگاہ کربلاہس منٛز اتھ اربعینس پٮ۪ٹھ وٕچھِو تُہۍ کرور بٔدۍ لُکھ آسان یا حسین، یا حسین۔ مگر اکھ زمانہٕ اوس یہِ تہِ، یُس حسین سٕنٛدِس روضس پٮ۪ٹھ یی، یُس حسین سٕنٛز عزادٲری کرِ، أمِس آسہِ اَتھٕ ژَٹُن۔ مگر توتہِ ٲسۍ یِم عاشق چھِنہ امام حسین سٕنٛدۍ، یِم ما چھِ پننِس زُوَس کھوژان؟ یِم امام حسین سٕنٛدۍ محب چھِ، یِم چھِ حسین سٕنٛدِ خٲطرٕ، یِم آسہٕ توتہِ اَتھٕ ٲسۍ ژَٹان، یِوان ٲسۍ۔ دَپان اَکہِ ساتہٕ ٲس اَکھ زٔنۍ آمٕژ، اَکھ بٔڑ زٔنۍ آیہِ، یہِ رُکٲوٕکھ، دوٚپہَس، ژےٚ چھےٚ نا پَے، حسین سٕنٛدِ عزادٲری خٲطرٕ، کربلا گژھنہٕ خٲطرٕ چھُ ٹیکس دیُن، اَتھٕ چھُ ژَٹناوُن۔ دوٚپنَکھ، آ، مےٚ چھِ پَے۔ دوٚپہَس، وَلہٕ دِ اَتھٕ، ژَٹو۔ أمۍ پَکنوو برونٛہہ کُن کھووُر اَتھٕ۔ دوٚپہَس، کھووُر نہٕ، دٔچھُن اَتھٕ۔ دٔچھُن اَتھٕ۔ کھووُر تہٕ دٔچھُن اَتھٕ۔ دوٚپنَکھ، دٔچھُن اَتھٕ چھُنہٕ مےٚ پَرُس ژَٹنومُت۔ دٔچھُن اَتھٕ چھُ مےٚ پَرُس ژَٹنومُت۔ اَز چھَس بہٕ آمٕژ بیٚیہِ حُسین سٕنٛز عزادٲری کرنہِ۔ ؤلِو رٔٹِو میون کھووُر اَتھٕ سۭتۍ۔ دُنیاہن کرے کوٗشِش یہِ دوٗر خاموش کرنس، مگر یہِ دوٗر گژھِ نہٕ خاموش۔ یہِ عزادٲری روزِ۔ ژٕ آسکھ، بہٕ آسہٕ، بہٕ آسہٕ نہٕ، تُہۍ ٲسِو نہٕ۔ اکھ انجمن آسہِ، بیٛاکھ انجمن آسہِ نہٕ۔ یِم انجمن یِن گژھن، یِم تنظیٖمہٕ یِن گژھن، نسلہٕ یِن گژھن، مگر حسین سٕنٛز عزادٲری رُکہِ نہٕ زانٛہہ۔ حسین سٕنٛز عزادٲری رُکہِ نہٕ۔ کیٛازِ رُکہِ نہٕ؟ تِکیٛازِ یہِ عزادٲری ہُنٛد ہدف چھُنہ اَسہِ رسول خدا صلی اللہ علیہ وسلم۔ فاطمہ زہرا وعدٕ دیُتمُت۔ فاطمہ زہرا ووٚن پیغمبرس، دوٚپُس، یا رسول اللہ، یا ابتا، اے بابہٕ، ییٚمہِ ساتہٕ میون حسین مارنہٕ یی، تَتہِ کُس آسہِ؟ تُہۍ ٲسِو نہٕ، علی آسہِ نہٕ، بہٕ آسہٕ نہٕ، حسن مجتبیٰ آسہِ نہٕ، تٔمِس کُس آسہِ؟ دوٚپنَس، فاطمہ، فاطمہ، پرواہ مہ۔ حسین سٕنٛدِ شہادت پتہٕ کرِ اللہ تعالیٰ تتھ قومس پٲدٕ۔ تَمِکۍ بٔڑۍ آسن حسین سٕنٛدٮ۪ن بڑٮ۪ن ودان، تَمِکۍ لۄکٕٹۍ آسن حسین سٕنٛدٮ۪ن بچن ودان، تِمن ہٕنٛز مستورات آسن اہلِ حرمن ودان۔ دراصل چھُ سانہِ وجوٗدکُے یِہوٚے زِ اَسہِ چھِ یِم مجلسہٕ کرنہِ، اَسہِ چھِ یِمن مجلسن منٛز یُن، اَسہِ چھِ عزادٲری کرٕنۍ۔ اگر نہٕ عزادٲری آسہِ، تیٚلہِ کیٛاہ چھُ میانہِ زبانہِ ہُنٛد مقصد؟ اگر نہٕ عزادٲری آسہِ، یہِ اَتھٕ کَمہِ خٲطرٕ چھِ؟ یہِ حض چھِ حسین سٕنٛدِ خٲطرٕ، تُل تُلنہٕ خٲطرٕ۔ یہِ اوٚش کَمہِ خٲطرٕ چھِ؟ یہِ اوٚش ہا ترٛٲوۍزِ فقط حسین سٕنٛدِ خٲطرٕ۔ تیٚلہِ کیٛاہ مقصد چانہِ وجوٗدُک اگر نہٕ عزادٲری کرو؟ تیٚلہِ کیٛاہ مقصد چانہِ دُنیاہَس منٛز یِنُک اگر نہٕ عزادٲری کرو؟ دُنیا کرِ کوٗشِش، یہِ عزادٲری گٔژھ نہٕ گژھٕنۍ، یہِ نوٗر گوٚژھ خاموش گژھُن، مگر سانہِ آسنہٕ نہ آسنہٕ سۭتۍ نہ حض پیٚیہِ نہٕ فرق۔ ییٚتہِ کوٚرُکھ 8 محرم 35 ؤرین بنٛد۔ 8 محرمُک جلوس گوٚوا بنٛد؟ آز چھُ نیران شانہٕ بانہٕ سان۔ ییٚتہِ کوٚرُکھ کربلا، کربلا منٛز درٛاوا کانٛہہ؟ کربلا منٛز درٛاوا کانٛہہ؟ ییٚلہِ کربلا گوٚو، ییٚلہِ حسین مورُکھ، ییٚلہِ اہلِ حرم اسیٖر کٔرِکھ، کربلا منٛز کُس درٛاو؟ مردو منٛز کُس درٛاو؟ مردو منٛز درٛاو اکھ، فقط اکھ مرد۔ مردو منٛز درٛاو اکھ مرد، حضرت سجاد۔ سُہ تہِ رزٕ کٔرِتھ، سُہ تہِ زنجیٖرٕ کٔرِتھ، سُہ تہِ زنجیٖرٕ کٔرِتھ۔ واتناونہٕ آیہِ کوفہٕ تہٕ شام۔ شامس منٛز چھُ جناب زینب یِوان اننہٕ یزیدس برونٛہہ کنہِ۔ یزید چھُس طنزٕ سان ونان، دپان چھُس، وُچھ ژٕ کیٛاہ کوٚرنے خۄداین ژےٚ سۭتۍ تہٕ چٲنِس گرس سۭتۍ۔ یہِ طعنہٕ ییٚمہِ ساتہٕ دیُتُن، یہِ طنز ییٚمہِ ساتہٕ جناب زینبس کوٚرُن، جناب زینب چھَس دپان، یزید، تِم ہا درٛاے خۄدایہِ سٕنٛدِ وتہِ منٛز، تِم ہا چھِ شہیٖد، تِم ہا چھِ زِندٕ۔ پتہٕ چھِ جناب زینب اکھ جملہٕ تیُتھ ونان، تیُتھ جملہٕ ونان، قربان گژھِ حضرت زینب سٕنٛدِس اتھ جملس۔ کُس کرِ ہا فکر، کُس انہِ ہا ذہنس منٛز یہِ جناب زینب یۄس زنجیٖرٕ کٔرِتھ چھےٚ کٔنمٕژ، ییٚمِس نہٕ کٕہٕنۍ چھُ، ییٚمِس نہٕ کٕہٕنۍ چھُ۔ مگر ییٚمہِ ساتہٕ یزید چھُ طنز کران، دپان چھُس، یزید، واللہ لا تمحو ذکرنا۔ یزید، خدایہِ سُنٛد قسم، ژٕ نہ ہٮ۪ککھ نہٕ حسین سُنٛد ذکر ختم کٔرِتھ، ژٕ نہ ہٮ۪ککھ نہٕ سون ذکر ختم کٔرِتھ۔ یہِ کُس چھُ ونان؟ یہِ چھُ سۄ زینب ونان، ییٚمِس نہٕ کٕہٕنۍ چھُ بچومُت۔ یہِ چھُ سۄ زینب ونان، ییٚمِس زنجیٖر چھےٚ کٔرمٕژ۔ یہِ چھُ سۄ زینب ونان، یۄس اسیٖر بنٲیِتھ چھےٚ کٔرمٕژ۔ امہِ ساتہٕ کرِ ہا نہٕ تصورٕے کانٛہہ، جناب زینب ونہِ یہِ، سون ذکر نہ ہٮ۪ککھ نہٕ ختم کٔرِتھ، سٲنۍ عزادٲری نہ ہٮ۪ککھ نہٕ ختم کٔرِتھ کینٛہہ۔ یزیدس برونٛہہ کُن۔ جناب زینبن ووٚن نا تمہِ ساتہٕ، کُس کرِ ہا یہِ فکر زِ یہِ ذکر نہ گژھِ نہٕ ختم۔ مگر اگرے یقین چھُ نا جناب زینب سٕنٛدِس عظمتس کرُن، اگرے یقین چھُ نا کرُن، پگاہ ترٛٲوزیو نظر 40مِس پٮ۪ٹھ کربلا۔ کۭتیاہ کرور لُکھ آسن کربلا کُن گژھان گژھان، یا حسین، یا حسین کران۔ تمہِ ساتہٕ اوس نہٕ کانٛہہ یُس حسین ونہِ ہا۔ پگاہ شفاعت انشاءاللہ۔ حضرت زہرا سلام اللہ علیہا کرِ یِموٕے أچھو قطرو ذٔریعہٕ سٲنۍ شفاعت۔ حسین سُنٛد غم، حسین علیہ السلام سُنٛد بدنٕچ شہادت۔ مگر بہٕ چھُس دپان بیٛاکھ اکھ شہادت تہِ چھِ۔ شہید مطہری ین ؤنۍ مےٚ ترٛےٚ شہادت۔ بہٕ چھُس دپان بیٛاکھ اکھ شہادت تہِ چھِ۔ کربلاہس منٛز اوس حسین سٕنٛدِ بدنٕچ شہادت۔ بیٛاکھ شہادت ٲس حسین سٕنٛدِ سرِ مبارکٕچ شہادت۔ اتھ سرِ مبارکس سۭتۍ تہِ کیٛاہ آو کرنہٕ؟ یہِ کُس سرِ مبارک؟ یہِ چھُنا سُے سرِ مبارک یتھ رسول خدا پچھِ منٛز اوس رٹان۔ یہِ چھُنا سُے سرِ مبارک یتھ فاطمہ زہرا بوسہٕ ٲس دِوان۔ یہِ چھُنا سُے سرِ مبارک یتھ حضرت امیر المومنین پننہِ پچھِ منٛز اوس رٹان۔ مگر أتھۍ سرس سۭتۍ کیٛاہ آو کرنہٕ؟ ییٚمہِ ساتہٕ یہِ سر آو نا بدنہٕ نِش جُدا کرنہٕ، گرٕ آو نیزن کھالنہٕ، گرٕ آو تلوارن کھالنہٕ۔ جزاک اللہ۔ گرٕ آو دروازس پٮ۪ٹھ تھاونہٕ، پتہٕ آیَکھ کنہِ لگاونہٕ۔ گرٕ آو ہولی سٕنٛدِس گرس منٛز تنوٗر کِس سوٗرس منٛز تھاونہٕ۔ گرٕ آو کُلٮ۪ن آویزان کرنہٕ۔ گرٕ آو ابن زیاد سٕنٛدِس دربارس منٛز پتھرٕ کنہِ ترٛاونہٕ۔ گرٕ آو یزید سٕنٛدِس دربارس منٛز تشتِ طلاہس پٮ۪ٹھ تھاونہٕ۔ گرٕ اوس یزید یِمن دندانہِ مبارکن سۭتۍ لورِ سۭتۍ گِنٛدان۔ گرٕ ٲسۍ اَتھ گُرِ ژھٕنان تل ترٛاوان۔ گرٕ ٲسِس کنہِ لگاوان۔ مگر جزاک اللہ۔ مگر یہِ سر آو استعمال تہِ کرنہٕ۔ گرٕ آو کوفہٕ کِس بازرس منٛز جناب زینب خاموش کرنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ ابن زیادن دوٚپ، "نیٖوُس پننِس بٲے سُنٛد سُہ سر یُس نیزس پٮ۪ٹھ چھُ، یہِ کرِ نہٕ، یہِ دِیہِ نہٕ خطبہٕ۔" گرے آو حضرت سکینہ سلام اللہ علیہا خاموش کرنہٕ خٲطرٕ زندانس منٛز اننہٕ۔ سکینہ چھُ بابہٕ وُچھمُت خوابس منٛز، بیدار گٔے، سۄ چھِ بابا بابا کران، سۄ چھِ پننِس مٲلِس ژھانڈان، سٲری چھِ ودان، ودنُک شور گوٚو نٮ۪بر، کِتھ پٲٹھۍ کٔرِوُن خاموش؟ نِیِو خزانہٕ منٛزٕ حسین سُنٛد سر، بابہٕ سُنٛد سر وٕچھِ خاموش گژھِ۔ یہِ سر ییٚمہِ ساتہٕ آو نا حضرت سکینس نِش نِنہٕ، حضرت سکینہ گٔے یِژھ خاموش زِ پتہٕ ؤژھٕے نہٕ۔ حضرت سکینہ أتی پٮ۪وان۔ وۄنۍ ییٚمہِ ساتہٕ آزاد کٔرِتھ، تَمہِ ساتہٕ تہِ آو یہِ سر استعمال۔ یِمن دوٚپُکھ، وۄنۍ ہسا وٕچھ یِمو بڑٕ سختی، وۄنۍ وٕچھُکھ ظُلم، وۄنۍ وٕچھُکھ ستم، وۄنۍ ترٛٲیوُکھ آزاد کٔرِتھ۔ آکھ وَننہٕ، نیٖرِو، نیٖرِو، تُہۍ چھِو آزاد۔ جناب زینب ٲس نا نیرُن، مگر بٲے سٕنٛدِ زیارت بغٲر نیرِ؟ بٲے سٕنٛز زیارت بغٲر ما نیرِ؟ جناب زینبس چھِ پَے، یِم کرناون مےٚ بٲے سٕنٛز زیارت۔ جناب زینب چھےٚ دپان، نہ، أسۍ نیرو نہٕ کینٛہہ۔ تۄہہِ ما چھُو سید ساجدین ما مارُن؟ أسۍ نا نیرو نہٕ کینٛہہ۔ یزیدس آیہِ خبر کرنہٕ، جناب زینب چھنہٕ نیران کینٛہہ۔ جناب زینب چھنہٕ مانان نیرُن کینٛہہ۔ یزید چھُ دپان، کٔڑِو۔ کِتھ پٲٹھۍ کڑو؟ یزید چھُ دپان، گٔژھِو خزانہٕ منٛز کٔڑِو أمۍ سٕنٛدِس بٲے سُنٛد سر۔ یِہوٚے سر أنِو، اتھ سرس وٕچھِتھ نیرِ یہِ پانے۔ دپان، یِہوٚے سر آو اننہٕ أکِس تشتہِ پٮ۪ٹھ۔ پتہٕ آو زندانس منٛز اننہٕ۔ زندانُک دروازٕ چھُ بنٛد، ییٚمہِ ساتہٕ دروازٕ یَلہٕ آو ترٛاونہٕ، اورٕ چھُ گاش یِوان۔ اورٕ چھُ گاش یِوان۔ از ییٚمہِ ساتہٕ نظر ترٛٲو، از چھُ زیادٕ پہمتھٕے گاش یِوان۔ تِکیٛازِ یہِ چھُنہٕ آفتابکُے نوٗر کینٛہہ، اتھ سۭتۍ چھُ امامتُک نوٗر تہِ۔ اتھ منٛز چھُ امام حسین سٕنٛدِ سرِ اطہرُک نوٗر تہِ۔ توے از ما ٲس حضرت سکینہ، تٔمِس یی ہا پننِس بابہٕ سٕنٛز خوشبوٗ۔ از اوس حضرت سجاد، ییٚمہِ ساتہٕ حضرت سجادس نظر پیٚیہِ، حضرت سجاد تھوٚد وۄتھان، دوان دوان گوٚو، پننِس بابہٕ سُنٛد سر روٚٹُن، دوٚپنس، میانہِ بابہٕ، مےٚ وَن تہٕ ژٕ کِتھ پٲٹھۍ آوُکھ بُرسس؟ اے بابہٕ، یِمن فقیٖرن، یِمن اسیٖرن نظر کِتھ از کِتھ پٲٹھۍ مدیٖنس